پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ فاشسٹ نریندر مودی سُنٛد بھارت چھُ اقلیتن خلاف جہنمس منٛز تبدیل آمُت کرنہٕ۔ یِہوٚے وجہ چھُ کہِ تِم اقلیت یِم سیکولرزمس پٮ۪ٹھ یا جمہوریتس پٮ۪ٹھ یقین تھاوان آسہٕ، تِہُنٛد زِندٕ روزُن چھُ بھارت کٮ۪ن مُختٔلِف ریاستن منٛز کرٛیوٗٹھ یِوان بناونہٕ، تاکہِ یوٗت تہٕ تیوٗت یِم گژھن بھارت ترٲوِتھ ژلنس پٮ۪ٹھ مجبوٗر تہٕ بھارت گژھِ أکِس ہندو راشٹرس منٛز تبدیل۔ نریندر مودی سٕنٛدِ طرفہٕ چھِ حکوٗمتی سطحس پٮ۪ٹھ مُختٔلِف ریاستن منٛز اقلیتن پٮ۪ٹھ نہ صرف حملہٕ سپدان، بلکہِ چھِ تِم قتل یِوان کرنہٕ۔ فاشسٹ نریندر مودی سٕنٛز یُس زن ہندو راشٹرُک جنوٗن چھُ، سُہ چھُ وٕنکیٚنس بھارتس أکِس تبٲہی کُن نِوان۔ یِہوٚے وجہ چھُ کہِ أکِس سٲدروار رپورٹس منٛز چھُ وننہٕ آمُت کہِ پٔتمٮ۪ن 6 رٮ۪تن دوران 2023 منٛز تِمن خاص ریاستن منٛز سپٕدۍ اقلیتن پٮ۪ٹھ زیادٕ حملہٕ، ییٚتہِ بی جے پی زوردار اقتدارس منٛز چھِ۔ تہٕ یِہوٚے چھُ وجہ کہِ عالمی سطحس پٮ۪ٹھ چھُ اتھ پٮ۪ٹھ تشویشُک اظہار یِوان کرنہٕ کہِ سُہ بھارت یُس جمہوریتس کُن دعویٰ کران چھُ، کیازِ چھُ تتہِ اقلیت وٕنکیٚنس غٲر محفوٗظ؟ ظٲہِر کتھ چھِ، آر ایس ایس کہِ طرفہٕ چھُ فاشسٹ نریندر مودیَس اکھ ایجنڈا دِنہٕ آمُت، ییٚمیُک مُدعا تہٕ مقصد چھُ بھارت أکِس مُکمل ہندوتوا ریاستس منٛز تبدیل کرُن، ییٚتہِ نہٕ اقلیتہٕ کُنہِ تہِ صوٗرتہٕ پانس محفوٗظ محسوٗس کرن۔ یِہوٚے وجہ چھُ کہِ اقلیتن خلاف جرٲیِم، حملہٕ تہٕ دوٚیمہِ کاروٲیی چھِ دۄہ کھۄتہٕ دۄہ تیز سپدان، یتھ پٔتۍ کِنۍ باضٲبطہٕ حکوٗمتُک منصوٗبہٕ چھُ۔ ضروٗرت چھِ امہِ کتھِ ہٕنٛز کہِ عالمی برادری، خاص طور تِم ادارٕ یِم زن دُنیاہس منٛز انصاف، آزٲدی تہٕ جمہوٗریتٕچ کتھ کران چھِ، تِم کرن بھارتچن کرور بٔدۍ اقلیتن بچاونہٕ خٲطرٕ عملی کردار تہٕ فاشسٹ نریندر مودی یی عالمی عدالتِ انصافس منٛز کھڑا کرنہٕ، تاکہِ أمِس میلہِ سزا تہٕ بھارتچہِ کرور بٔدۍ اقلیت ہٮ۪کن محفوٗظ سپدِتھ۔